پَتہٕ گٔے منٛز چھِ یہِ پُج یہِ چھِ کٕنان 100 رۄپیہِ چھِ 750 رۄپیہِ چھِ کٕنان یہِ ماز کِلوٗ مگر اَسہِ چھَنہٕ پَیی کہِ ڈِسٹرک ایڈمِنِسٹریشن چھےٚ کَتہِ وٕنہِ گٔے نہٕ سَڑک پوٗرٕ بنٛد کِہیٖنۍ ژےٚ لوٚگُت کَرُن 750 ماز کِلوٗ یہِ وٕچھِو تُہۍ یہِ چھِ 750 رۄپیہِ چھِ کٕنان یہِ ماز کِلوٗ ژٕ کیٛاہ چھُکھ یہِ 750 ماز کِلوٗ وَنان ژۄن ہَتَن چھُنہٕ کٕنان کیٚنٛہہ 700 ژےٚ میتھی دِتُتھ 700 ماز کِلوٗ وٕنۍ دِتُتھ ژےٚ ماز کِلوٗ بہٕ وٕچھو تَلا ژےٚ چھُے خۄدا رسول گٔیَس دوٚپُن ماز کِلوٗ چھُ خۄدا رسول حظ چھی ہے یَپٲرۍ حظ گٔیَس چھُ نہ مُسلمان گوٚو سُے پوٚز وۄنۍ یہِ چھُ بَڈگٲمِس منٛز یہِ چھُ کٕنان 750 ماز کِلوٗ